تُہۍ چھِو وٕچھان programme good morning J and کے تہٕ گُڈ مارنِنگ جے اینڈ کے یَس منٛز یِم زَن سٲنۍ أزِکۍ مہمان چھِ، یِم چھِ سرکردٕ عالمِ دیٖن مولانا غلام رسول حامی صٲب۔ حامی صٲب، أسۍ ٲسۍ کَتھ کَران ییٚمہِ نعت شریٖف برونٛٹھ۔ اَسہِ چھِ ماتِ رسول مقبول صلی اللہ علیہ وسلم سۭتۍ بوٗز اَمہِ برونٛٹھ، ییٚمہِ ساتہٕ أسۍ کَران ٲسۍ کَتھ۔ یہِ چھُ عشرِ رحمہ چَلان۔ جی۔ ماہِ رمضانُک برکت وول رٮ۪تھ چھُ چَلان تہٕ عشرِ رحمس منٛز چھِ أسۍ وٕنکیٚنَس گُزران۔ تہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ ماہِ رمضان کٮ۪ن ترٛٮ۪ن حِصَن پٮ۪ٹھ، ییٚلہِ أسۍ کَتھ کَران چھِ، عشرِ رحمہ، عشرِ مغفرہ تہٕ عتق من النار۔ رحمہس منٛز چھِ أسۍ پٔٹِکیوٗلَرلی سٹرٛٮ۪س سان منٛگان اللہ تعالیٰ ہَس رحمت، رحمت۔ اَسہِ کَر اَسہِ نواز پنٛنِس رحمتَس سۭتۍ۔ اگر أسۍ لفظ رحمت وٕچھو، یہِ رحمت لفظ، أسۍ چھِ وَنان، "خۄدایا، اَسہِ پٮ۪ٹھ کر رحم، اَسہِ پٮ۪ٹھ کر رحم۔" رحمت لفظ چھُ کیٛاہ؟ یہِ رحم کیٛاہ گوٚو اللہ تعالیٰ سُنٛد، اگر تۄہہِ نِش ٲسِو تہٕ؟ بسم اللہ الرحمن الرحیم۔ پروردگار عالمین چھُ ابتدٲیی ہر چیٖزُک ذِکِر کرنُک حُکم اَسہِ کران بسم اللہ سۭتۍ۔ أتھۍ بسم اللہ کِس جُزیاتن تہٕ کُلیاتن منٛز چھُ اللہ تعالیٰ پنٕنۍ رحمت ظٲہِر کران۔ توے چھُ فرمان گۄڈٕنیتھ، بسم اللہ الرحمن الرحیم۔ اس نے اپنا رحمان ہونا اور پھر رحیم ہونا ظاہر کر دیا۔ ان دونوں ناموں کا سنگم جب ایک ساتھ انسان ایک ہی توازن اور ایک ہی وزن کے ساتھ دیکھتا ہے تو اس سے جو ظاہر ہوتا ہے وہ رحمت ہے۔ اب وہ شے کیا ہے رحمت؟ کہ انسان گناہوں کے باوجود بھی اگر سانس لیتا ہے وہ اللہ کی رحمت ہے۔ انسان اگر کھاتا پیتا ہے کہ اس کی نافرمانی کے بعد، وہ رحمت ہے۔ انسان چھُ ہر کانٛہہ سۄ خلاف ورزی پننِس خالقِ کائناتس سۭتۍ کران، ییٚمۍ سُہ بنوو تہٕ تٔمۍ سٕنٛدِ خٲطرٕ کوٚر تٔمۍ متعین اکھ وتھ اکھ۔ تمہِ وتہِ پٮ۪ٹھ پکُن یا نہ پکنہٕ باوجود اگر پوٚک، تمہِ پتہٕ تہِ چھُ تٔمِس پننہِ رحمت سۭتۍ ڈانپان۔ تہٕ ییٚمہِ ساتن سُہ تتھ پٮ۪ٹھ پکان چھُ، پھر تمہِ پتہٕ چھُنہٕ تٔمِس سُہ کُلی طور رحمت نِش محروم کران کینٛہہ۔ یعنی کہ اس سے ہم رحمت کہتے ہیں۔ اب کیا شے ہے رحمت؟ یہِ کتھ کرٕ بہٕ عرض ییٚمہِ آیہِ کریم سۭتۍ، یتھ منٛز ذکر کٔر پروردگارن پننِس محبوب علیہ الصلوۃ والسلام سٕنٛدِ وجودِ مقدسٕچ۔ فرمون، "وما ارسلناک الا رحمۃ للعالمین۔" اب ایسے کئی مثالیں ہیں قرآن کے لیے، رحمت ہے، سجدہ رحمت ہے، نماز رحمت ہے، یعنی ہر شے وہ جو اللہ کے قریب کرے۔ اور دنیا کے خرافات یِمن ونو أسۍ، یِم تُہۍ ذکر ؤنی ٲسِو فرماوان، یِمو چیٖزو نِش دوٗری تہٕ پروردگار سُنٛد قرب، یتھ منٛز آسٲنی آسہِ، یتھ منٛز عسر ختم گژھِ، تہٕ تتھ قریب گژھنُک ناو چھُ رحمت۔ رحمت چھُ آسٲنی انسان سٕنٛدِ خٲطرٕ۔ توے فرمو نبی رحمت صلی اللہ علیہ وسلم، قیامتُک دۄہ نسا گژھِ نہٕ کٕہٕنۍ جنتس پروردگار سٕنٛدِ رحمت بغٲر۔ صحابہٕ صٲبو پرُژھ، یا رسول اللہ صلی اللہ علیہ وسلم، کہِ حض تُہۍ تہِ گٔژھِو نا خۄداے سٕنٛدِ رحمت بغٲر؟ تِمو فرمووُکھ، بے شک أسۍ تہِ گژھو نہٕ کینٛہہ خۄداے سٕنٛدِ رحمت بغٲر۔ بس وَأَن یتغمدنی برحمتہ، مےٚ ڈانپہِ پروردگار سٕنٛز رحمت، یعنی کہِ ییٚمۍ سُنٛد وجوٗدٕے رحمتاً للعالمین چھُ، سُے نبی علیہ الصلوۃ والسلام چھُ فرماوان کہِ مےٚ تہِ چھِ ضروٗرت، بہٕ چھُس رحمتٕے رحمت۔ طلبگارِ رحمت۔ کہِ بہٕ تہِ چھُس طلبگارِ رحمت، مےٚ تہِ ڈانپہِ رحمت۔ یعنی کہِ اگر رحمتہٕ بغٲر کانٛہہ دَپہِ کہِ بہٕ ہٮ۪کہٕ زندگی منٛز اکھ شاہ نِتھ، تیٚلہِ چھُنہٕ مُمکِن کینٛہہ۔ اَتھ چھُ مولانا روم پننہِ اصطلاحی زبٲنۍ منٛز علیہ رحمت و رضوان یِتھ پٲٹھۍ سمجھاوان، فرماوان کہِ یُس ژٕ انسانس شاہ چھُکھ نِوان، اتھ ہسا چھِ اللہ، اگرچہِ حدیث چھِ، مگر حضرت مولانا روم علیہ رحمہ چھِ اَمہِ طریٖقہٕ اَسہِ سمجھاوان، فرماوان کہِ ہر دۄہ صُبحٲے چھُ آسمان پٮ۪ٹھٕ فرشتن ہُنٛد اکھ فوج نٲزِل گژھان کائناتس منٛز۔ کیٛاہ کرنہِ چھُ گژھان؟ کہِ تِم ہسا چھِ یِم تُہنٛدۍ ذرایع زندگی چھِ، بیٚیہِ یِم تُہنٛدۍ ابہام، تشکیٖک، رُژر، بُرٲیی، ہر کانٛہہ چیٖز یُس تُہنٛدِ وجہ کِنۍ کالہٕ معرضِ وجوٗدس منٛز یِوان چھِ۔ پگاہ ہسا چھِ تِم رۄب سٕنٛدِ طرفہٕ تتھ سیوٚد کرنہٕ یِوان۔ مطلب کہ کل کی رات میں کسی کے منہ سے ایسا کوئی جملہ نکلا، تٔمۍ ووٚن کٲنٛسہِ پننِس بچس، یارس، دوستس کانٛہہ وُلٹہٕ لفظ، یتھ أسۍ ونو کٲشِر پٲٹھۍ بوہوا۔ لیکن وہ فرشتوں نے لکھا۔ اب کیا اللہ تعالیٰ نے وہ نہیں سنا؟ نعوذ باللہ من ذالک، وہ ہر بات سننے پہ قادر ہے۔ کیا سُہ گژھِ امپلیمنٹ پگاہ؟ یقینی طور سُہ گژھِ، لیکن اب اس کو ختم کرنے کے لیے یہ جو اس کے متعلقات ہے، اس کو ایک طرح سے قاطع ہونے کے لیے اللہ تعالیٰ اپنے فرشتوں کا نزول کرتا ہے۔ یعنی کالہٕ یُس کھُر چھُ آسان آمُت بنی آدمس پننہِ عملہِ، احوال، اقوال، افعال سۭتۍ، اس کی درستگی کے لیے وہ فرشتے دن بھر انسان کے پیچھے ہوتے ہیں۔ کبھی اس کا راستہ بدلتے ہیں، کبھی راستہ دکھاتے ہیں۔ بدلنے سے کیا مراد ہے کہ اگر انسانس آسہِ گۄنہُک ارادٕ۔ حٲدثہٕ، نہ، حٲدثہٕ لیٖکھِتھ۔ اچھا، حٲدثہٕ آسہِ لیٖکھِتھ۔ أمِس چھُ نیرُن أکِس وَتہِ کُن، أمِس چھُ لیٖکھِتھ اَتہِ حٲدثہٕ۔ اب اس نے رات کو مانگا تھا، پروردگارا، مےٚ تھاو محفوظ، اللہم احفظنا، مےٚ تھاو محفوظ۔ تہٕ پروردگار عالمین کوٚر أمۍ سُنٛد یہِ دعا قبوٗل۔ پگاہ کیٛاہ سپدِ أمِس؟ مولانا روم تران فکرِ، أمِس گژھِ نیران نیران مثال کُنٛز گرِ مٔشِتھ، أمِس راوِ بُٹہٕ کھۄر، أمِس راوِ پَلو، یہِ گژھِ تاخیٖر 2، 5، 7 مِنٹ اَتھ جایہِ واتنَس، ییٚتٮ۪ن أمۍ سُنٛد حٲدثہٕ وقوع پذیٖر اوس سپدن وول۔ تہٕ اللہ تعالیٰ تھاوِ أمِس ہُم فرشتن ہٕنٛدۍ ذٔریعہٕ۔ اب وہ کیسے بھول گیا؟ فرشتے اس کے دل میں ڈالیں گے یا دماغ میں ڈالیں گے، جس سے وہ بھول جائے گا۔ یعنی کہ ہر شے، ہر سانس سے لے کے سونے تک، اٹھنے سے لے کے سونے تک اور سونے سے لے کے پھر آنکھ کھولنے تک، اللہ کی رحمت جو آسانیاں پیدا کرتی ہے، اس کے بغیر انسان نہ جی سکتا ہے، نہ سن سکتا ہے، نہ دیکھ سکتا ہے۔ سٮ۪ٹھاہ خوٗبصوٗرت تشریح کٔروٕ تۄہہِ اَتھ لفظس۔